دُنیاہَس منٛز چھُنہٕ کانٛہہ سُہ خٲر یُس نہٕ ٹٲٹھۍ نبیو مٔنگِتھ تھوو۔ دُنیاہَس منٛز چھُنہٕ کانٛہہ تہِ شر ییٚمہِ نِش نہٕ ٹٲٹھۍ نبیو پناہ موٚنگ۔ دعائے ماثورہ، مسنون دعایو، تمہِ منٛز کوٚر اکھ اکھ دعا یاد۔ مسجد ژاے کیٛاہ دعا پرو، مسجد منٛز درٛاے کیٛاہ دعا پرو، بیت الخلا ژاے کیٛاہ دعا پرو، بیت الخلا منٛز درٛاے تہٕ کیٛاہ دعا پرو، صُبحٲے ؤتھۍ کیٛاہ دعا پرو۔ یِم گٔے ادعیہ ماثورہ۔ یہِ چھُ ذِکر تہِ، یہِ چھُ فِکر تہِ، یہِ چھُ دعا تہِ۔ ادعیہ ماثورہ پانہٕ تہِ کٔر یاد، پننٮ۪ن بچن تہِ کٔر یاد۔ انشاءاللہ تمام ظٲہری بٲطنی بیماریو نِش گژھِ شفا۔ اور ژوٗرِم چیٖز کرٕ بہٕ خاص طور اگر اکھ تسبیح روزانہ کم سے کم استغفارٕچ، استغفر اللہ تعالیٰ ربی من کل ذنب واتوب الیہ۔ لا الہ الا اللہ، لا الہ الا اللہ، امِچ اکھ تسبیح روزانہ۔ ترٛیٚیِم کلمہ اکھ تسبیح۔ درود پاک اگر اکٕے تسبیح پرِ چلہِ، لیکن کم سے کم بہتر گٔیا ترٛےٚ تسبیح آسو أسۍ درود پاک چہِ پران۔ یاد تھٲیِو، کُنہِ ساتہٕ یِتھ کٔنۍ جسمٲنی طور چھُ انسانس بۄچھِ چھِس نہٕ لگان کینٛہہ، أمِس چھِ صحت خراب آسان، بۄچھِ چھِس نہٕ لگان کینٛہہ، یِتھَے کٔنۍ چھُ روحٲنی طور تہِ صحت آسان بعض دفعہ خراب۔ نمازِ ہٕنٛز بۄچھِ چھَنہٕ لگان، تلاوتٕچ بۄچھِ چھَنہٕ لگان، خۄدا صٲبَس برونٛہہ کَنہِ منٛگہٕ منٛگ کرنٕچ بۄچھِ چھَنہٕ لگان کینٛہہ۔ اَتھ چھُ علاج۔ اَتھ کیٛاہ چھُ علاج؟ کثرت سان کرِ میٛٲنۍ موج بیٚیہِ استغفار، معٲفی منٛگہِ خۄدایَس۔ اور تمہِ پتہٕ کثرت سان پرِ ٹٲٹھِس نبیَس پٮ۪ٹھ درود، انشاءاللہ أمِس گژھِ یہِ أنٛدرِم نظام روح ٹھیٖک اور أمِس گژھِ انشاءاللہ دیٖن چٮ۪ن کامٮ۪ن کُن رغبت۔ اللہ تعالیٰ یِم مختصر وقتس منٛز کینٛہہ